باسان 50 ڈگری تہِ گرم آسہِ، مےٚ چھُنہٕ باسان اِنسان ہیٚکہِ اَتھ ہیٚرِ ہیٚرِ سرٛان کٔرِتھ۔ یورٕ چھُ آسان تھوڑا بہت نارمل آیہِ، مگر ہیٚرِ چھُ واریاہ توٚرُن آب۔ دوستو، روٗزِو تُہۍ ولاگَس منٛز بٔنِتھ۔ اَسہِ چھِ واریاہ کینٛہہ یِم پارٹ اَمِکٮ۪ن، اَمہِ خٲطرٕ لَگہِ اَسہِ واریاہ وقت۔ تُہُنٛدِ سپورٹٕچ چھِ ضروٗرت، تُہۍ روٗزِو سپورٹ کران، بوے تُہُنٛد تہِ ہایہِ اَصٕل اَصٕل پلیس، بیٚیہِ کَرِ اَصٕل اَصٕل پلیس وِزِٹ۔ تہٕ ہِسٹری تہِ روزِ ہر کٲنٛسہِ ہٕنٛز کَڑان، کیٛازِ ہِسٹری چھِ اَکھ ضروٗری ہر کٲنٛسہِ۔ بَچَس چھُ کُنہِ ساتہٕ سوال گژھان، دَپان چھِس، حضرت شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ آز برونٛٹھ کٔژ ہَتھ ؤری اوس؟ تِم شاٹ ہیٚکِو تُہۍ میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ وٕچھِتھ۔ بہٕ چھُس نہٕ پانہٕ وَنان کینٛہہ، بُزرگ چھِ آسان سۭتۍ، تِمَن چھِ یِوان سوال کرنہٕ، سانہِ نِش بہتر زانان بُزرگ۔ دوستو، یہِ گٔیَس سڑک۔ اَسہِ رَچَکھ بۄن کَنہِ، دوٚپُکھ، ہیوٚر چھُنہٕ اِجازت، اور چھِ کیٛاہ تامَتھ جٲہِل گژھان، یِم چھِ پارکَن پھیرناوان اَتہِ بایکہٕ۔ تہٕ یہِ چھُ یورٕ آف روڈِنٛگ کیٛاہ تامَتھ۔ اَسہِ ووٚنُس وۄنۍ، اَسہِ چھِ یِتھ پٲٹھۍ ولاگ چَلان، تہٕ ترٛٲیِکھ، دوٚپُکھ، نہ، بایِک تھٲیزیو بۄن کَنہِ، اَندَر ہیٚکِو نہٕ ژٲنِتھ مٲدانَس منٛز کِہیٖنۍ۔ مگر سڑکہِ ہٕنٛز اگر أسۍ کَتھ کَرو، یَتھ چھِ برٛنٛگواڑ پٮ۪ٹھ یوٚتَتھ تامَتھ ییٖژاہ خراب سڑک، اگر اِنسان بٮ۪مار آسہِ نا، مےٚ چھُنہٕ بِہِتھ سُہ واتہِ ییٚتہِ پٮ۪ٹھ پَتہٕ ہسپتال واپَس۔ آلریڈی یُس ییٚتہِ بٮ۪مار گژھِ، سُہ ہیٚکہِ نہٕ وٲتِتھ واپَس یور ہسپتالَس تامَتھ کِہیٖنۍ۔ تٔمِس گژھِ اَڑوَتی گژھِ تٔمِس وۄنۍ موت۔ ییٖژاہ چھِ یَتھ سڑک خراب۔ دوستو، اگر أسۍ ییٚمہِ سڑکہِ ہٕنٛز کَتھ کَرو، آز برونٛٹھ 5 ؤری تہِ ٲس یہِ سڑک یِژھٕے۔ تِمن دۄہن تہِ ٲسۍ کینٛہہ ٹوٗرِسٹ یِوان یور۔ وۄنۍ ینہٕ پٮ۪ٹھ ویٖڈیو بیترِ گٔے وایرل ییٚمِکۍ، تنہٕ پٮ۪ٹھ چھِ زیادٕ زیادٕ یور یِوان۔ دوستو، وٲتۍ أسۍ ہیجن۔ مگر اَسہِ دِژٕکھ نہٕ بایِک ہیوٚر کھالنہٕ کِہیٖنۍ۔ اگر اَسہِ بایِک دِہن ہیوٚر کھالنہٕ، مُمکِن چھُ تیٚلہِ گژھِ اَسہِ دٔستی دٔستی یورٕ۔ أسۍ ہٮ۪کہو باقٕے پٕلیس تہِ آسہٕ مےٚ ووٚنمُت تۄہہِ، رُفن، ژارِ شریٖف۔ تو یہِ گٔے سڑکہِ ہٕنٛز حالت، یورٕ چھِ ییٖژاہ خراب سڑک، ییٖژاہ چھِ یورٕ خراب سڑک، تہِ ووٚنمو مےٚ تۄہہِ پٔتمہِ پھِرِ، اگر بٮ۪مار گژھِ اِنسان ییٚتہِ کانٛہہ، مےٚ چھُنہٕ باسان سُہ ہیٚکہِ وٲتِتھ ہسپتال دٔستی دٔستی، کیٛازِ تٔمِس نیرِ نہٕ توٚتَتھ تامَتھ۔ اگر أسۍ ییٚتِچ کَتھ کَرو، واریاہ زیوٗٹھ مٲدان چھُ یہِ۔ اَپوزِٹ چھُ اَتھ یِوان یوٗس مرگ، یُس زَن دوٗد گنگا آڑ چھُ، سُہ چھُ اَتھ وَسان مٔنٛزۍ۔ ہُمہِ سایڈٕ، اَکہِ سایڈٕ چھُ یِوان یوٗس مرگہِ ہُنٛد مٲدان، بیٚکِس سایڈٕ آسہِ یِوان شاید ہیجنُک مٲدان۔ تہٕ یہِ زاننہٕ خٲطرٕ گژھو أسۍ توٚتَتھ، توٚتَتھ واتو وۄنۍ۔ حضرت شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ، ییٚتٮ۪تھ تٔمۍ سُہ پھرٛٮ۪س اَکھ رُیو تِہرِ کِنۍ تہٕ موٗل کَریونَس ہیوٚر کُن۔ تَتھ چھِ آز تہِ موٗل کھَسان پَنہٕ بدلہٕ ہیٚرِ، تِہرِ گۄڈٕ کِنۍ کھَسان وۄنۍ موٗل۔ یُس گۄڈٕ ہیوٚر کُن تٔمۍ کَریو، تَپٲرۍ چھِ کھَسان تَتھ موٗل۔ یہِ وٕچھو أسۍ، یہِ کَتٮ۪تھ چھُ۔ مےٚ چھُنہٕ پوٗرٕ یاد وٕنکٮ۪س تہِ کِہیٖنۍ، مگر اَکہِ پھِرِ گوٚیوس بہٕ آز برونٛٹھ 4-5 ؤری، توٚتَتھ گوٚیوس بہٕ۔ تَتھ اوس تَمہِ ساتہٕ شاید تار أنٛدۍ أنٛدۍ دِتھ، کَورِنٛگ ٲس تَتھ کٔرِتھ۔ تہٕ آز چھُنہٕ پوٗرٕ یاد کِہیٖنۍ کَتھ جایہِ گٔے أسۍ تِمَن دۄہَن۔ چلو، دیکھتے ہیں۔ آز چھِ دوستو ییٚتہِ میچ تہِ کینٛژھن ٹیٖمَن۔ اگر ییٚتِچ کَتھ کَرو، ییٚتہِ چھُ واریاہ زیادٕ مَزٕ تہِ چھُ ییٚتہِ، مگر گنٛدگی تہِ چھِ یورٕ واریاہ۔ گنٛدگی چھِ أسی ترٛاوان۔ گنٛدگی اگر ترٛایہِ، لِفاف لیز یا ڈِو وِو، یہِ چھِ أسی ترٛاوان۔ اورُک ترٛایہِ نہٕ کانٛہہ، اورُک یی بِچار، سُہ نیرِ، سُہ روزِ راتھا وَتھِ تہٕ نیرِ۔ زیادٕ تر چھِ أسی، أنٛدۍ پٔکۍ یِم گام چھِ، أسی چھِ یور یِوان۔ ییٚکیٛاہ میچ وٲلۍ، یِم کٔژ ٹیٖم آسان، یِم تہِ کھٮ۪ن کینٛہہ ترٛاوان کاکد ییٚتنٕے۔ ییٚتہِ گوٚژھ آسُن باضٲبطہٕ پٲٹھۍ ڈسٹ بِن، سڑک تہِ گٔژھ یَتھ آسٕنۍ۔ حضرت شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ۔ مگر یُس یِمو اَسہِ ووٚن وٕنکیٚس، بایِک تھٲیِو تُہۍ بۄنہٕ، اَسہِ چھِ لگ بگ کِلوٗمیٖٹر 2-3 کَڑُن۔ کٲشُر تٔمِس۔ دوستو، وٲتۍ أسۍ تَتھ لوکیشنہِ پٮ۪ٹھ، ییٚتٮ۪تھ حضرت شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ ہن پانہٕ چھُ سُہ کُل روومُت۔ دوستو، ییٚکیٛاہ گوٚو سُہ پھرٛٮ۪س، یُس حضرت شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ ہن پانہٕ چھُ روومُت۔ ییٚکیٛاہ ہیٚکِو تُہۍ یہِ وٕچھِتھ۔ ییٚکیٛاہ چھِ اَتھ ہَر کھٔتمٕتۍ، شاید یِم چھِ سیم باسان یِمَے موٗل ہِوۍ۔ ییٚتٮ۪تھ أمۍ ہَنٛد چھِ دٔجمٕژ تہٕ پَتہٕ کھٮ۪مٕژ۔ تور تہِ واتو اِنشاء اللہ الرحمن۔ وٕچھو کر یی اَسہِ ٹایم، أسۍ کھسو تور، أسۍ ہاوو سۄ کَنہِ تہِ کَتٮ۪تھ چھِ، کَتھ جایہِ چھِ، وٕنکیٚس کیٛاہ چھِ لُکھ تَتھ کَنہِ پٮ۪ٹھ کران۔ دوستو، ہر کانٛہہ اِنسان چھُ، ہر کانٛہہ مُسلمان چھُ وَنان، قیامت گژھِ اَکہِ نَتہٕ اَکہِ دۄہ برپا۔ ییٚمہِ ساتہٕ قیامت گژھِ برپا، حِساب ہٮ۪ن ہر کٲنٛسہِ أکِس لَگہِ حِساب۔ أسۍ ہٮ۪کو نہٕ خۄدا صٲبَس یہِ سوال کٔرِتھ کینٛہہ کہِ اَسہِ توٚر نہٕ قرآن فِکرِ عربی پٲٹھۍ، کیٛازِ حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہن چھُ سورُے قرآن کٲشِر پٲٹھۍ بیان کوٚرمُت۔ تو دوستو، وٲتۍ أسۍ یور، مگر اَتھ چھِ کینٛہہ لیوٚکھمُت یِمو، خطرہ۔ مہربانی کر کے ڈیم سے دور رہے، نزدیک آنے سے جان جانے کا یہِ پٔرِو تُہۍ وۄنۍ پانے۔ اگر أسۍ اوکُن گژھو، اَتھ چھِ دَپان خطرٕ، جان تہِ ہیٚکہِ گٔژھِتھ۔ لہذا کٔرِتھ یہِ روٗل آسہِ، تی کَرو أسۍ فالو۔ أسۍ ہٮ۪کو نہٕ اور اَندَر گٔژھِتھ کِہیٖنۍ۔ آ، ہیوٚر کُن ہٮ۪کو تۄہہِ ہٲوِتھ۔ اگر دِتُکھ اِجازت ہاونہٕ خٲطرٕ تہٕ وٕچھو، اگر نہٕ تہٕ تیٚلہِ چھو تۄہہِ دوستو پَیی۔ تو دوستو، ییٚتِچ اگر أسۍ کَتھ کَرو، یُس یہِ ڈیم چھُ، ہے نا غفار بھائی، اَتھ آسہِ نا ہیٚرِ پٮ۪ٹھ آب وَسان۔ آ، اوکے۔ ٹھیٖک۔ دوستو، ہیجنَس اَندَر یُس ڈیم چھُ، ییٚمہِ پٮ۪ٹھ بٕتھِ برٛنٛدواڑ آب چھُ وۄتھان، بجلی چھِ جنریٹ گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪تھ دِژٕکھ اَسہِ پٔرمِشن، لیکِن ییٚتہِ پٮ۪ٹھ پایِپ برٛنٛدواڑ کُن چھِ گژھان، تَتھ ٲس اَسہِ پٔرمِشن ہیوٚر ہاونَس کِہیٖنۍ تہِ، کیٛازِ دَپان اَتٮ۪تھ چھِ واریاہ خطرٕ گِرنُک۔ تہٕ یہِ گوٚو دوٗد گنگا آڑ، مگر گژھان کوٚت یہِ بٕتھِ پَتہٕ آب؟ دوستو، وٲتۍ أسۍ پاور گرٛڈَس نِش، ییٚتہِ اَصلی پاور جنریٹ چھُ گژھان۔ یۄس تۄہہِ وٕنۍ وٕچھوٕ پایِپ، سُے آب چھُ یور وَسان، اَتہِ پٮ۪ٹھ چھِ کرنٹ جمع کران یِم۔ پَتہٕ کِتھ پٲٹھۍ آسہِ بجلی جمع گژھان، کِتھ پٲٹھۍ، تہٕ سُہ چھُنہٕ اَسہِ وٕنہِ پانَس تہِ پَتہ۔ اگر پٔرمِشن دِژٕکھ تہٕ ہاوو أسۍ أنٛدرٕ پاور کِتھ پٲٹھۍ چھِ جنریٹ یہِ کران، اگر نہٕ تہٕ تیٚلہِ چھو دوستو پَیی تَمہِ تور تہِ کیٛاہ ہٮ۪کو کٔرِتھ۔ أسۍ تہِ ہٮ۪کو نہٕ پَنُن پان بنٛد کرنٲیِتھ یورٕ پٮ۪ٹھٕ علاقہٕ خطرناک ییٚتہِ۔ اگر یورٕ بنٛد کرن اَسہِ، اَسہِ پَزِ نہٕ کٕہٕنۍ۔ یہِ گوٚو پاور ڈِپارٹمنٹ۔ اَتہِ چھُ شاید بَنان أنٛدرٕ پاور۔ ہُم گٔے یِمَن پانہٕ روٗم، یِم اَتہِ مُلٲزِم چھِ تِمنٕے۔ یورٕ ایریا أنٛدرٕ CCTV۔